معزز، قابل قدر بزرگان دین و ملت، نوجوانان گرامی قدر، ٹاٹھیو عزیز دوستو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاکم اللہ احسن الجزا۔ بے حد حمد و ثنا، بے حد تمہیدات، بے حد تہلیلات چھِ بنان تٔمِس رب العالمینس کُن، یُس رب العالمین سون خالق تہٕ مالک چھُ، ییٚمۍ رب العالمینن أسۍ ییٚتٮ۪ن بیٚیہِ اَکہِ پھِرِ یَتھ عظیٖم جامعہس اندر جمع کٔرۍ۔ بیٚیہِ سٕنٛدۍ کرورہا درود، بے شمار درود و سلام حضرت آقائے امت، دریائے رحمت حضرت احمد مجتبیٰ حضرت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ تہٕ معزز سامعین، تۄہہِ بوٗز پٔتمِس خطبس اندر جنگِ اُحدٕکۍ کینٛہہ واقعات۔ یتھ جنگِ اُحدس اندر جنگِ بدرِ کھۄتہٕ تہِ زیادٕ تعداد اوس کفارن ہُنٛد، اور امہِ دۄہ اوس یِمو پوٗرٕ عزم کوٚرمُت کہِ از کرو أسۍ تمہِ قٕسمُک وار مُسلمانن پٮ۪ٹھ، یُس واقعی یاد روزِ مُسلمانن۔ یہِ اوس کفارن ہُنٛد اکھ مقصد اکھ امہِ دۄہ۔ توے اوس یِمو یِمن دۄن ؤرین پوٗرٕ تیٲری کٔرمٕژ جنگِ اُحد خٲطرٕ۔ اور دوٚیِم چیٖز اوس اتھ اندر، اتھ منٛز ٲسۍ یِمو امہِ دۄہ مستورات تہِ انِمژ، زنہِ تہِ انِمژ اتھ جنگس اندر۔ کمو؟ کفارو۔ اور ییٚمہِ ساتن یہِ اطلاع چھُ واتان در دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم، در گوشِ انور جناب محمد عربی صلی اللہ علیہ وسلم، ییٚلہِ حضور علیہ الصلوۃ والسلام اعلان پننٮ۪ن صحابن اندر کوٚر، امہِ پتہٕ وٕچھُکھ جوش تہٕ جذبہٕ پننٮ۪ن صحابن ہُنٛد۔ صحابن ٲس نہٕ کُنہِ قٕسمٕچ ہمت کم گٔمٕژ کینٛہہ جنگِ بدرٕ پتہٕ، تِکیٛازِ جنگِ بدرس اندر ٲسۍ واریاہ صحابی شہید تہِ گٔمٕتۍ۔ ممکن چھُ کانٛہہ یِمن ما آسہِ ہے پننہِ جایہِ تکلیف ووتمُت، دپان پرسُے گٔے ییٖتیٛاہ شہید، وۄنۍ کتہِ دِمو أسۍ بیٚیہِ شہادت؟ مگر نہ، یِم ٲسۍ نہٕ تِم صحابی، بلکہِ یِمو ہوو تمہِ کھۄتہٕ تہِ زیادٕ جوش، یِمو ہوو تمہِ کھۄتہٕ تہِ زیادٕ جذبہٕ، جذبۂ محبت، جذبۂ عقیدت در دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ اندرٕ چھُ یی مراد کہِ مُسلمان گژھِ ہمیشہ آسُن، ییٚمہِ محبتُک دعویٰ انسان کران چھُ، مُسلمان، یہِ گژھِ نہٕ تکلیف یِنہٕ پتہٕ گژھِ نہٕ أمِس محبتس منٛز فرق یِنۍ، بلکہِ گژھِ ہُرُن دۄہ کھۄتہٕ دۄہ محبت۔ تِکیٛازِ ییٚلہِ أکِس مُسلمانس تکلیف چھُ واتان دینس منٛز، دینس پٮ۪ٹھ روٗزِتھ، ییٚلہِ أمِس کانٛہہ تکلیف واتان چھُ، الذين إذا أصابتهم مصيبة قالوا إنا لله وإنا إليه راجعون۔ ییٚلہِ یِمن مُسلمانن، مومنن کانٛہہ مُصیبت چھُ واتان از طرفِ ذاتِ ذوالجلال حضرت اللہ جل شانہ، یِم چھِ ہمت استقلال سان اتھ مُصیبتس سۭتۍ مُقابلہٕ کران۔ یِہنٛدِس ہمتس منٛز، یِہنٛدِس محبتس منٛز چھنہٕ کانٛہہ فرق یِوان، بلکہِ چھِ گۄڈٕنِکہِ کھۄتہٕ زیادٕ تہِ زیادٕ یِہُنٛد محبت ہُران۔ ہمیشہِ گژھِ یاد تھاوُن، یِہوٚے چھُ صحابن ہُنٛد طریٖقہٕ۔ یِمن اوس امہِ برونٛہہ بوٚڑ تکلیف ووتمُت جنگِ بدرٕکۍ سۭتۍ، مطلب واریاہ صحابی ٲسۍ شہید گٔمٕتۍ، مگر امہِ پتہٕ تہِ گوٚو نہٕ یِہنٛدِس ہمتس منٛز آیہِ نہٕ فرق، بلکہِ امہِ کھۄتہٕ زیادٕ ہوو یِمو پنُن محبت۔ ایمانُک جوش جذبہٕ اوس یِمن دۄہ کھۄتہٕ دۄہ زیادٕ ہُران۔ اور یِمے صحابی سپٕدۍ کامیاب۔ ہاں؟ یِمے صحابی گٔے کامیاب، یِمے مُسلمان گٔے کامیاب، یِمن ہمیشہِ، چاہے دُکھ ٲسۍتن، چاہے مُصیبت ٲسۍتن، چاہے خوشی ٲسۍتن، ہر ساتہٕ یاد روزِ خۄدا تہٕ بیٚیہِ خۄداے سُنٛد رسول۔ یعنی کینٛہہ وَلہٕ غم وِزن پیٚیہِ خۄدا یاد، ییٚمہِ ساتہٕ خوشی آسہِ، تَمہِ ساتہٕ کَرون نہٕ یاد۔ نہ، نہ، نہ۔ بلکہِ ہمیشہِ گژھِ یاد تھاوُن، ہمیشہِ گژھِ یہِ یقیٖن تھاوُن کہِ مےٚ چھُ ہر ساتن وٕچھان خۄدا تہٕ بیٚیہِ خۄداے سُنٛد رسول صلی اللہ علیہ وسلم۔ یِنہٕ وَلہٕ تکلیٖف ییٚلہِ واتہِ، پتہٕ کَرٕ بہٕ خیرات۔ نہ، تکلیٖف یِنہٕ برونٛٹھٕے گژھٕ بہٕ خیرات کَرُن۔ تکلیٖف یِنہٕ برونٛٹھٕے گژھٕ بہٕ خۄداے سٕنٛدِ وَتہِ منٛز خرٕچ کَرُن۔ نہ، أسۍ چھِ زیادٕ پہمتھ، أسۍ چھِ تِم مُسلمان، ییٚلہِ تکلیٖف اَسہِ واتہِ، اَدٕ چھِ أسۍ پتہٕ دَپان، وَلہٕ وۄنۍ کَرو خیرات تہٕ وۄنۍ ٹالو یہِ عذاب، وۄنۍ گژھِ ہا یہِ عذاب دوٗر اَسہِ نِش۔ مگر بہتر اوس یہِ، عذاب گژھِ وُنہِ آسُن یِنَے، تکلیف گژھِ وُنہِ آسُن یِنَے، أسۍ گژھو گۄڈَے آسٕنۍ صدقہٕ خٲرات کرن وٲلۍ، خۄداے سٕنٛدِ وتہِ منٛز مال، جان قربان کرن وٲلۍ۔ اور یِہٕنٛزٕے قربٲنی چھِ زیادٕ پسند خۄدا تہٕ بیٚیہِ خۄداے سٕنٛدِس رسوٗلس۔ تِکیٛازِ رۄب فرماوان، "لن تنالوا البر حتى تنفقوا مما تحبون۔" تیُتھ کال واتہِ نہٕ اکھ انسان نیکی ہٕنٛدِس تھٔدِس مقامس کینٛہہ، یوٚت کال نہٕ گۄڈٕ سُہ پننیو ٹاٹھیو چیٖزو منٛز، پننہِ ٹاٹھہِ مالہٕ منٛز، سُہ مال یُس تٔمۍ دۄہس محنتہٕ سان کمومُت آسہِ، ٹوٹھ آسٮ۪س یہِ مال، تیُتھ کال ہیٚکہِ نہٕ اکھ مومِن نیکی ہٕنٛدِس تھٔدِس مقامس وٲتِتھ، یوٚت کال نہٕ یہِ مال، ٹوٹھ مال خۄداے سٕنٛدِ وتہِ منٛز قربان کرِ۔ اور ٹوٹھ چیٖز کیٛاہ چھُ اِنسانَس؟ مالہٕ کھۄتہٕ چھُ ٹوٹھ چیٖز اِنسانَس پَنُن جان، پَنُن نفس۔ اور ییٚمۍ یہِ پَنُن جان تہِ قۄربان کوٚر خۄداے سٕنٛدِ باپَتھ، اَمہِ ہیوٚر کیٛاہ چھُ پَتہٕ؟ مال کیٛاہ حیثیت چھُ اَتٮ۪ن تھاوُن؟ زندگی چھُ سُہ چیٖز، اگر أکِس اِنسانَس وَننہٕ یی کہِ ژےٚ دِموے وُمرِ روزکھ زِندَے، وُمرِ روزکھ ژٕ زِندَے، مگر پَنُن سورُے مال کر قۄربان۔ اِنسان چھُ قۄربان کرنہٕ خٲطرٕ تیار۔ ییٚمہِ ساتہٕ أکِس اِنسانَس جان چھُ نیران، زُو چھُ نیران آسان، اَمہِ ساتہٕ یی أمِس وَننہٕ، "ژٕ کر سورُے پَنُن قۄربان تہٕ ژٕ روزکھ زِندَے، ژٕ مَرکھ نہٕ۔" یہِ کَرِ نا سورُے قۄربان؟ گوٚو اَمہِ مالہٕ کھۄتہٕ چھُ زیادٕ اِنسانَس ٹوٹھ آسان پَنُن جان، چھُنہ آسان؟ مگر ییٚلہِ أمۍ یِہوٚے جانٕے قۄربان کوٚر خۄدایَس تہٕ نبی سٕنٛدِ باپَتھ، اَمہِ ہیوٚر کیٛاہ قۄربٲنی چھِ؟ مگر اَمیُک جذبہٕ ہوو برابر صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین۔ ییٚمہِ ساتہٕ صحابی آے، ییٚمہِ ساتہٕ صحابو پَنُن یہِ جوش جذبہٕ ہوو، ییٚمہِ ساتہٕ صحابو پَنُن یہِ محبت ہوو، اور اَمہِ ساتہٕ چھُ سٮ۪ٹھاہ خۄش سپدان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أتھۍ ضمنس اندر ییٚلہِ تۄہہِ بوٗز کہِ حنظلہ رضی اللہ تعالیٰ عنہ، ییٚلہِ أمۍ تہِ بوٗز، ییٚلہِ یُتھُے ہیوٗ جذبہٕ صحابین منٛز اوس، أمِس روٗد نہٕ پانس تام آب تابٕے۔ ادٕ اوس أمۍ راتھٕے نکاح کوٚرمُت، ادٕ اوس یہِ گۄڈٕنیُک دۄہ مہراز۔ دوٚپُن، نہ، وۄنۍ بُلووُس بہٕ وٕنکٮ۪س خۄدایَن تہٕ بیٚیہِ خۄداے سٕنٛدۍ رسوٗل صلی اللہ علیہ وسلمن سورُے نبی صٲبنِس فرمانس پٮ۪ٹھ قۄربان۔ مگر خۄدایَن تہِ کیٛاہ واپس جزا دیُتنس؟ ژےٚ کوٚرُتھ میٲنِس نبی سٕنٛدِس عالمس پٮ۪ٹھ یوٗتاہ قۄربان، پنٕنۍ خاندارِنۍ ترٛٲوتھن گۄڈٕنِچی راتھ ٲسٕے ژےٚ، یوٗتاہ کوٚرُتھ ژےٚ میٲنِس نبی سٕنٛدِ باپتھ قۄربان۔ وَلہٕ بہٕ دِمے ژےٚ تیُتھ اجر یُس یوٚت کال دُنیا قٲیِم تہٕ دٲیِم چھُ، تیُتھ کال روزِ چون ناو زِندٕ۔ سۄنہٕ سٕنٛدٮ۪ن حرفن سۭتی، سۄنہٕ سٕنٛدیو حرفو سۭتی تاریٖخس اندر چون ناو لیکھنہٕ آو تہِ۔ أمِس آو لقب اَمہِ پتہٕ تھاونہٕ غسیل الملائکہ۔ أمِس آو ناو تھاونہٕ غسیل الملائکہ، یعنی سُہ صحابی ییٚمِس غسل دیُت کمو؟ ملکو۔ ییٚلہِ کہِ زن، ییٚلہِ یہِ شہیٖد سپُد، ییٚلہِ کہِ زن شہیٖدس غسل چھُنہٕ دِنہٕ یِوان، مگر ییٚلہِ أمِس سۭتۍ یہِ معاملہٕ وٕچھُکھ، ییٚلہِ صحابن نظر پیٚیہِ، أمِس ٲسۍ آبہٕ پھیرِ پشپان۔ صحابو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، أمِس نہ حظ دیُت نہٕ بظٲہِر اَسہِ غسل کِہیٖنۍ، اور بیٚیہِ چھُنہٕ شہیٖدس غسلٕے دِوان، بیٚیہِ دیُت نہٕ اَسہِ منٛز أمِس غسل کٲنٛسے۔ وٕنہِ چھِ أسۍ یِم صحابن ہٕنٛدۍ لاشہِ مُبارکہٕ جمعٕے کران، مگر أمِس چھُ یِم آبہٕ قطرٕ ٹپکان، یہِ کیٛاہ دٔلیٖل؟ حضور علیہ الصلوۃ والسلام فرماوان کہِ أمِس چھُنہٕ یہِ شہادتُک غسل کینٛہہ، بلکہِ أمِس ٲس نزدیٖکی گٔمٕژ پننہِ گرٕ واجنہِ سۭتۍ حٲصِل۔ أمۍ دوٚپ، اگر بہٕ غسل کرٕ، خبر ژیر ما گژھِ، ناراض ما گژھن خۄدا تہٕ بیٚیہِ خۄداے سُنٛد صلی اللہ علیہ وسلم۔ أمِس گوٚو سُہ غسل کرنَے، اللہ تعالیٰ ہن دیٛانووُس سُے غسل آسمان کٮ۪ن ملکن اَتھِ۔ یہِ چھُ اعزاز۔ ییٚمۍ نبی سٕنٛدِ خٲطرٕ پنُن پان قۄربان، ییٚمۍ نبی سٕنٛدِس آلوس پٮ۪ٹھ پنُن پان قۄربان کوٚر، اللہ تعالیٰ چھُ پتہٕ تٔمۍ سُنٛدُے بنان۔ اللہ تعالیٰ ہن کمہِ آیہِ کوٚر أمۍ سُنٛد مقام بُلند تہٕ بالا؟ یہِ گٔے وفادٲری۔ ہاں؟ یہِ گٔے وفادٲری۔ اور یہِ ہیٚکہِ سُے کٔرِتھ، ییٚمۍ پنُن پان کُنمُت آسہِ رسوٗلِ خۄدایَس، ییٚمۍ پننِس پانس پٮ۪ٹھ مٲلِک آسہِ مونمُت محمدُر، یُس پننِس پانس سمجھِ کہِ بہٕ چھُس ملکیت، بہٕ چھُس ملکیت نبی صٲبُن۔ ییٚمہِ ساتہٕ نبی ونٮ۪م ہوکُن گژھ، توکُن چھُم۔ مگر ییٚلہِ أسۍ وٕچھو، اَسہِ چھُنہٕ وٕنکٮ۪ن پَنُن زُو دیُن، پَنُن جان دیُن، مطلب، وٕنکٮ۪ن چھِ أسۍ آرامَس اَندَر۔ تِم تکلیٖف چھِنہٕ وٕنکٮ۪ن اَسہِ، یِم تَمہِ ساتہٕ صحابَن ٲسۍ۔ مگر أسۍ چھِنہٕ اَتھ آرامَس اَندَر تہِ، ییٚمہِ ساتہٕ اَسہِ مؤذن چھُ پانٛژَن ٹایمَن اذان دِوان، مسجدِ اَندَر بانگہِ خٲطرٕ بُلاوان، نٮ۪مازِ خٲطرٕ بُلاوان، أسۍ چھِنہٕ پَنٕنۍ کٲم ترٛاونہٕ خٲطرٕ تیار۔ کٲم تہِ چھَنہٕ وقتَس پٮ۪ٹھ کِہیٖنۍ آسان۔ أسۍ چھِ بِہِتھ آسان، یہِ زِ وَنان، یہِ بِہنُے چھُ بہتر اَسہِ نٮ۪مازِ کھۄتہٕ۔ استغفر اللہ۔ أسۍ چھِ خرافاتن منٛز آسان۔ أسۍ چھِ ونان، یہِ خرافات، یہِ موبایلس پٮ۪ٹھ بِہنُے چھُ، یہِ بے حیٲیی وٕچھنٕے چھُ بہتر نٮ۪مازِ کھۄتہٕ۔ استغفر اللہ۔ أسۍ کم دعویٰ کرو؟ أسۍ کم دعویٰ کرو؟ اَسہِ چھُ، سون ایمان چھُ یوٗتاہ کمزور، أسۍ کرہو 5 منٹن یہِ موبایل بنٛد، یہِ بے حیٲیی وٕچھِنۍ بنٛد تہٕ نٮ۪مازِ کُن گژھہو۔ یہِ چھُنہٕ سٲنِس ایمانس طاقت کہِ سون ایمان چھُنہٕ اَسہِ گرِ پٮ۪ٹھ یوٚتَن تام انناوان کینٛہہ۔ یہِ چھُنہٕ سٲنِس ایمانس طاقت۔ مگر صحابن اوس یہِ طاقت، صحابن ہُنٛد ایمان اوس امہِ مقامُک، امہِ طاقتُک، کہِ تِمن اوس سُہ پننیو گرٕ واجنیو نِش انان کٔڑِتھ تہٕ قربان کرناوان اُحد کِس میدانس اندر۔ یہِ چھِ فرق۔ تہٕ الغرض میانیو عزیزو، ییٚمہِ ساتہٕ صحابہ اَمہِ جوش، جذبہٕ، استقلال سان آے نیٖرِتھ مدینہ منورہ منٛز، ییٚلہِ میدانِ کارزارس اندر وٲتۍ، چوٗنٛکہِ وسیع موضوع چھُ یہِ، چوٗنٛکہِ بہٕ کرٕ کینٛژن صحابن ہٕنٛز تَمہِ قٕسمٕچ سۄ شہادت عرض تُہنٛدِس خدمتس اندر، بیان تُہنٛدِس خدمتس اندر، اَسہِ ترِ فِکرِ کہِ یِم صحابہ، یِمن کُس جوش، یِمن کُس محبت چھُ اوسمُت۔ نبی رحمت صلی اللہ علیہ وسلم چھِ، ییٚلہِ صف لگان چھِ یِمن صحابن، تامَتھ چھِ نبی پاک صلی اللہ علیہ وسلم پنٕنۍ تلوار مبارک تُلان، پننٮ۪ن صحابن فرمان، اے میانیو صحابو، کُس چھُ تۄہہِ منٛز یُس ییٚمہِ تلوارِ ہُنٛد حق کرِ ادا؟ اللہ اکبر۔ کُس چھُ تۄہہِ منٛز یُس ییٚمہِ تلوارِ ہُنٛد حق کرِ ادا؟ سٲری صحابی گٔے کھڑا۔ اکھ چھُ دپان، بٕے رٹہٕ یہِ تلوار، بیٛاکھ دپان، بٕے رٹہٕ یہِ تلوار۔ مگر نہ، نگاہِ نبوت صلی اللہ علیہ وسلم چھِ کٔمِس تام صحابی ژھاران، کٔمِس تام چھُ از یہِ اعزاز مِلن وول۔ یِتھ پٲٹھۍ خیبر کِس میدان، جنگِ خیبرس اندر کالے ووٚن نبی پاک صلی اللہ علیہ وسلمو کہِ صُبحن دِمہٕ بہٕ یہِ علم تٔمِس اَتھِ یُس محبت آسہِ کران خدایس سۭتۍ بیٚیہِ خدایہِ سٕنٛدِس۔ اور کالے دیُت نبی صٲبن یہِ بشارت، بخاری چہِ روایت۔ کالے فرمو نبی پاک صلی اللہ علیہ وسلمو، صُبحس ییٚمِس اَتھِ أسۍ یہِ علم دِمو، خداے کرِ تٕہنٛدِس اتھس پٮ۪ٹھ فتح اَسہِ عطا۔ کالے چھُ دِوان پیشن گویی جناب محمد عربی صلی اللہ علیہ وسلم۔ صُبحس ییٚلہِ وٕچھو، صُبحس سُہ صحابی کُس اوس؟ حضرت علی کرم اللہ تعالیٰ وجہہ۔ یِتھے پٲٹھۍ چھُ نبی رحمت صلی اللہ علیہ وسلم فرماوان پننٮ۪ن صحابن، اے میانیو صحابو، تۄہہِ منٛز کُس چھُ یُس نبی سٕنٛزِ تلوارِ ہُنٛد حق کرِ ادا، یُس از نیرِ میٲنۍ تلوار رٹہِ اتھس کٮ۪تھ تہٕ امیُک حق کرِ ادا؟ اتھ پٮ۪ٹھ گٔے سٲری صحابی کھڑا۔ مگر کٲنٛسے صحابین کوٚر نہٕ یہِ سوال، اہن حظ، حقے چھُ تہٕ حق کیٛاہ چھُ امیُک؟ یہِ کوٚر نہٕ سوال۔ محبتس اندر ٲسۍ نا غرق۔ یِمو کوٚر نہٕ یہِ واپس سوالٕے کہِ ژٕ وَن تہٕ حق کیٛاہ چھُ امیُک؟ أسۍ حظ رٹو یہِ تلوار، مگر امیُک حق کیٛاہ چھُ؟ یُس یہِ رٹہِ، أمِس چھا پتھر بِہُن کِنہٕ کانٛہہ چھُس مارُن؟ کِنہٕ بدل کانٛہہ ذِمہٕ دٲری چھَس؟ ٲخٕر امیُک حق کیٛاہ چھُ؟ یا اگر ووٚن، یہِ ووٚن اَمہِ ساتہٕ أکی صحابین، ییٚمِس ناو اوس حضرت ابو دجانہ رضی اللہ تعالیٰ عنہ۔ ابو دجانہ۔ أمِس ژوٚل نیٖرِتھ، دوٚپُن، میانہِ محبوب، بہٕ حظ چھُس اَمہِ خٲطرٕ تیار، مگر مےٚ وَن تہٕ حظ اَمیُک حق کیٛاہ چھُ؟ بہٕ حظ کَرٕ سُہ ادا۔ مےٚ وَن حظ اَمیُک حق کیٛاہ، حق ادٲیی کَمہِ ساتہٕ گژھِ اَمِچ؟ فرماوان رسول اللہ صلی اللہ علیہ وسلم فرمووُس، ییٚمہِ تلوارِ ہُنٛد چھُ حق یِہوٚے، یہِ چھُ اعزاز۔ ییٚمِس از یہِ عطا گژھِ، یُس از یہِ ذِمہٕ دٲری رٹہِ، مگر وعدٕ چھُس کرُن، تیُتھ کال چھُس نہٕ پتھر بِہُن کینٛہہ، یُتھ کال نہٕ امہِ سۭتۍ مارِ کٲفرن، اور ماران ماران گژھِ یہِ تلوار دٔگِنۍ گژھٕنۍ۔ سبحان اللہ، یہِ گژھِ ۂج گژھٕنۍ یہِ تلوار۔ تیُتھ کال گژھِ نہٕ یہِ مُجاہد پتھر بِہُن، تیُتھ کال گژھِ نہٕ زخمن ہٕنٛز فکر کرُن، تیُتھ کال گژھِ نہٕ پننہِ پانُک فکر کرُن کِہیٖنۍ، یُتھ کال نہٕ تلوار چلاوان چلاوان یہِ گژھِ ۂج گژھٕنۍ۔ عرض کوٚرُن، یا رسول اللہ، بہٕ حظ چھُسے وعدٕ کران دِوان از، یِمن کھٔزٕر کُلٮ۪ن تل چھُسے بہٕ وعدٕ کران چٲنِس دستِ پاکس پٮ۪ٹھ، تیُتھ کال نہ حظ کرٕ نہٕ پننہِ پانُک خیال، تیُتھ کال نہ حظ وٕچھٕ نہٕ بہٕ پننِس پانس کُن، تیُتھ کال نہ حظ پھیرٕ نہٕ واپس کینٛہہ، تیُتھ کال نہ حظ بیٚہمہٕ نہٕ پتھر، یُتھ کال نہٕ امہِ تلوارِ ہُنٛد حق کرٕ ادا، یُتھ کال نہٕ امہِ تلوارِ ہُنٛد حق کرٕ ادا۔ فرمان، أمِس اوس، أمِس صحابیَس اکھ عادت اکھ۔ ییٚلہِ تہِ یہِ کُنہِ جنگس اندر نیران اوس، أمۍ ٲس وۄزٕج دٔج تھٲومٕژ پننِس چندس منٛز۔ وۄزٕج دٔج ٲسٕن تھٲومٕژ پننِس چندس منٛز۔ ییٚلہِ تہِ یہِ کُنہِ ساتہٕ لڑنہٕ خٲطرٕ نیران اوس، یہِ اوس میدانس اندر یہِ دٔج گنڈان پننِس کلس۔ اللہ اکبر۔ اکڑ تھاوٕنۍ چھنہٕ جٲیز، مگر ییٚمہِ ساتہٕ کٲفرس خلاف آسہِ اکڑ ژےٚ ہاوٕنۍ، تَمہِ ساتہٕ چھِ اکڑ ژےٚ ہاوٕنۍ۔ تَمہِ ساتہٕ چھُے پنُن صحت ژےٚ أمِس ہاوُن۔ تٔمِس گژھِ فِکرِ ترُن کہِ مُسلمانن منٛز کوٗتاہ جذبہٕ۔ مگر ییٚمہِ ساتہٕ ژٕ مُسلمانن سۭتۍ آسکھ، اَمہِ ساتہٕ گژھِ چون گردن جُکِتھ آسٕنۍ۔ مُسلمانن چھے ژےٚ پنٕنۍ ہمت ہاوٕنۍ، یہِ ہمت چھے ژےٚ ہاوٕنۍ کمن؟ یہِ چھے ژےٚ کُفرس اَمہِ ساتہٕ یہِ ہمت ہاوٕنۍ، مُسلمانن کۭتیاہ ہمتہٕ وٲلۍ چھِ، مُسلمان کۭتیاہ جُرتہٕ وٲلۍ چھِ، مگر ییٚمہِ ساتہٕ مُسلمان بٲیِس سۭتۍ ژےٚ پکُن آسی، امہِ ساتہٕ گژھِ نہٕ چون سر آسُن اکڑٕ سان بُلند، امہِ ساتہٕ گژھِ چٲنۍ نظر بۄن کُن جُکِتھ آسٕنۍ۔ یہِ چھِ مُسلمان سٕنٛز شان، ہۄتہِ چھِ مُسلمان سٕنٛز شان، یہِ تہِ چھِ مُسلمان سٕنٛز شان۔ مگر اَسہِ کیٛاہ کوٚر؟ اَسہِ ییٚمہِ ساتہٕ پننِس بٲیِس سۭتۍ معاملات چھِ، اَمہِ ساتہٕ چھِ أسۍ ہٮ۪متھ ہاوان، ژےٚ چھُنہ پتہ بہٕ کُس چھُس؟ ییٚمہِ ساتہٕ پننِس مُسلمان ہمسایَس سۭتۍ یِم معاملات چھِ، ژےٚ چھُنہ پتہ بہٕ کُس چھُس؟ مگر ییٚمہِ ساتہٕ ژےٚ کُفرس چھُے یورٕ ہاوُن کہِ بہٕ چھُس مُسلمان، مےٚ پٮ۪ٹھ نہ چلن نہٕ چانہِ چالہٕ کینٛہہ، تَمہِ ساتہٕ چھُے ژےٚ گردن بۄن کٔرِتھ چھُکھ ژٕ تٔمۍ سُنٛد سُہ کُفر کران قبوٗل۔ آز چھِ کٲفرس ہمیں ہر طرفہٕ گیراو کٔرِتھ۔ آز چھِ کُفرس ہر طرفہٕ گیراو کٔرِتھ کہِ مُسلمان کرہوکھ پست۔ مگر مُسلمانن روٚٹ سُہ چیٖز۔ أمۍ سوٗنٛچ نہٕ کہِ خبر اَمہِ سۭتۍ ما چھُ میٲنِس اِسلامس واتان نۄقصان۔ مثلاً، آز چھُے ژےٚ، کوٚرہاے ژےٚ شراب تہِ، دیُتہاے ژےٚ آز اجازت شراب چٮ۪نس، مگر چٮ۪نہٕ وٲلۍ کم؟ مُسلمان۔ اگر خبر کس گورنمنٹ تہِ آسہِ ہا، ژےٚ دِیی شراب، دِیی ژےٚ یتھ مُلکس اندر اجازت، ژےٚ چیٚیِو ییٚتٮ۪ن تۄہہِ خۄش گژھِو، تتٮ۪ن چیٚیِو شراب، شرابس یی ہا لایسن دِنہٕ۔ مگر یورٕ گٔژھ مُسلمان میجارٹی چھِ ییٚتہِ سانہِ کٔشیٖرِ اندر۔ أسۍ گٔژھۍ مُسلمان تِم ایمان وٲلۍ آسٕنۍ۔ اگر تِم خبر کوتاہ تہِ اجازت دِہن، اگر خبر کوتاہ اَسہِ کُن آسہِ ہا دروازس تل تہِ شراب دُکان پیومُت، أسۍ گژھو نہٕ چٮ۪نہٕ وٲلۍ آسٕنۍ۔ مگر آز چھِ مُسلمان ژھاران کتٮ۪ن بنہِ شراب، توٚتن چھِ مُسلمان اولاد، مُسلمان بچہِ گژھان، تِم چھِ مُسلمان نوجوان گژھان۔ مُسلمانن ہٕنٛز یُس جوٲنی، یۄس اِسلامٕچ شان ٲس، یہِ آیہِ یِمن ختم کرنہٕ، یِم آیہِ کمزور بناونہٕ، یِم آیہِ ذہنی مریض بناونہٕ، یِمن آو انٹرنیٹ دِنہٕ، تتھ پٮ۪ٹھ آیہِ، بلکہِ ہر 5 سیکنڈو پتہٕ چھِ غٲر اتھ انٹرنیٹس پٮ۪ٹھ اکھ بے حیٲیی اپلوڈ کران، ییٚمہِ سۭتۍ مُسلمانن سُہ چھُنہٕ سارنٕے نِش، چھُنہٕ اَسہِ مُسلمانن نِش واتان، سُہ چھُ تٔمِس نِش واتان یُس انٹرنیٹ یوٗز کران چھُ۔ ییٚلہِ أمِس بے حیٲیی دِنہٕ آیہِ، اور پتہٕ ہی چھَنہٕ سانٮ۪ن خلوتن اندر کیٛاہ معاملہٕ چھُ پتہٕ آسان، مُسلمان نوجوانن ہٕنٛدٮ۪ن خلوتن اندر کیٛاہ معاملہٕ چھُ آسان، ییٚمہِ سۭتۍ یِم کمزور کرنہٕ آیہِ، ییٚمہِ سۭتۍ ذہنی مریض بناونہٕ آیہِ۔ أسۍ لٔگۍ وٕنکٮ۪ن اُکنُے، أسۍ کتہِ وٕچھو اِسلامس کپٲرۍ چھُ اَسہِ نۄقصان، کُس چھُ سٲنِس اِسلامس نۄقصان واتناوان؟ اَسہِ چھُنہٕ یہِ وٕنکٮ۪ن یہِ سونٛچی، سُہ سونٛچ نیوٗکھ اَسہِ۔ سٲنۍ ذہن کٔرِکھ ڈایوٲرٹ بدل اندس کُن، بدل اندن کُن۔ مگر ابو دجانہ رضی اللہ تعالیٰ عنہ، یہِ اوس اَمہِ ساتہٕ، یہِ اوس ییٚلہِ تہِ کُنہِ جنگس منٛز گژھان اوس، یہِ اوس سوزٕچ پٔٹ گنٛڈان پننِس کلس۔ یہِ ٲس اکھ نِشٲنی آسان کہِ ابو دجانہ گوٚو لڑنہٕ خٲطرٕ تیار۔ اللہ اکبر کبیرہ۔ فرماوان، ییٚلہِ أمۍ ییٚمہِ ساتن یہِ عمل کٔر، أمۍ ہٲو اکڑ، یہِ چھُ کفارن پنٕنۍ اکڑ ہاوان کہِ مُسلمان کۭتیاہ ہمتہٕ وٲلۍ چھِ۔ مےٚ دِژ نبی صٲبن تلوار، تیُتھ کال بیٚہمہٕ نہٕ پتھر کینٛہہ، یوٚت کال نہٕ امِچ حق ادٲیی کرٕ۔ نبی رحمتن فرمونس، اے ابو دجانہ، اکڑ ہاوٕنۍ نہ چھے نہٕ جٲیز، اکڑ ہاوٕنۍ نہ چھے نہٕ پسند خدایس، اتھ سۭتۍ چھے نفرت کران خدا تہٕ بیٚیہِ خدایہِ سُنٛد رسول صلی اللہ علیہ وسلم۔ مگر یتھ موقعس پٮ۪ٹھ ژےٚ اکڑ ہٲوٕتھ، یہِ چھُے کران پسند خدا تہٕ بیٚیہِ خدایہِ سُنٛد رسول۔ یتھ پٮ۪ٹھ ژےٚ یہِ اکڑ ہٲوٕتھ نا، یتھ مقامس پٮ۪ٹھ ژےٚ یہِ ہٲوٕتھ، ییٚمہِ نیت ژےٚ یہِ اکڑ وٕنکٮ۪ن ہٲوٕتھ، یہِ چھُے پسند کران خدا تہٕ بیٚیہِ خدایہِ سُنٛد رسول صلی اللہ علیہ وسلم۔ مگر أسۍ گٔے ہمیشہِ یوٗز مُسلمانن پٮ۪ٹھ۔ اَسہِ کوٚر پنُن سورُے پاور استعمال کمن پٮ۪ٹھ؟ حتیٰ کہِ اَسہِ چھُنہٕ کفارن پٮ۪ٹھ تہِ ظُلم کرُن کینٛہہ، اَسہِ چھُنہٕ اجازتھٕے۔ ہر کانٛہہ چھُ پنُن پنُن جسٹس اسلامس اندر۔ مگر ییٚمہِ ساتن چٲنِس اسلامس اورٕ کانٛہہ نۄقصان واتناونہٕ یی، تَمہِ ساتہٕ گژھکھ نہٕ ژٕ پتھر بیہن وول آسُن، تَمہِ ساتہٕ گژھکھ یورٕ ژٕ تٔمِس یہِ ہاوُن، یہِ ہٲیِتھ دیُن کہِ بہٕ چھُس مُسلمان۔ مےٚ پٮ۪ٹھ ہیٚکہِ نہٕ چون زور چٔلِتھ۔ مگر أسۍ چھِ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ أسۍ زور چھِ اورٕ ہاوان اِسلامَس خلاف، أسۍ چھِ تَمہِ ساتہٕ ژھۄپہٕ کٔرِتھ بِہِتھ۔ لہذا یہِ چھُنہٕ مُسلمان سُنٛد طریٖقہٕ کینٛہہ۔ فرماوان، اَمہِ پَتہٕ درٛاو یہِ، یِہوٚے درٛاو میدانِ کارزارَس اندر گوٚو، أمۍ للکٲرۍ یِم کفار۔ پننہِ آوازِ سۭتۍ للکٲرۍ یِم کفار۔ یُس تہِ أمِس کٲفِر بٕتھِ یِوان چھُ، تٔمِس چھُ نیست نابوٗد ژھٕنان کٔرِتھ، أمِس چھُ واصلِ جہنم ژھٕنان کٔرِتھ۔ مگر فرماوان، أتھۍ لڑان لڑان آیہِ أمِس بٕتھِ اکھ زٔنۍ اکھ۔ زٔنۍ اکھ آیَس بٕتھِ، ییٚمِس ناو اوس ہندا، یۄس ابو سفیان سٕنٛز گرٕ واجِنۍ ٲس۔ اَمہِ ساتہٕ ٲس نہٕ یہِ مُسلمان، ابو سفیان سٕنٛز گرٕ واجِنۍ۔ ابو سفیان تہِ اوس نہٕ مُسلمان اَمہِ ساتہٕ بنیومُت کینٛہہ۔ ییٚلہِ بٕتھِ آیہِ، چوٗنٛکہِ ییٚمہِ ساتہٕ چھُ یہِ جوشس اندر، ییٚمہِ ساتہٕ جنگ چلان آسہِ، اَمہِ ساتہٕ ما چھُ ہوش آز؟ أڑۍ چھِ ہوشی، أڑۍ چھِ ہوشی مۄکلان، مگر یِم پٔزۍ پٲٹھۍ خۄدایَس تہٕ نبی سٕنٛدۍ مانن وٲلۍ آسان، یِمن چھُنہٕ ہوش ڈلان، یِم چھِ برابر آسان اَمہِ ساتہٕ باہوش۔ أمِس ییٚلہِ یہِ ہِندا بٕتھِ آیہِ، أمۍ رُکٲو پنٕنۍ تلوار۔ وٕچھن والیو کوٚرُس سوال، دوٚپُس، ژےٚ چھے تلوارِ ہٕنٛز حق ادٲیی کرٕنۍ؟ ژےٚ نہ چھُے تیُتھ کال بِہُنُے، یوٗت کال نہٕ ژٕ یہِ تلوار ۂج کرہن، کٲفِر ماران ماران۔ بٕتھِ آیی ژےٚ یہِ زٔنۍ، چوٗنٛکہِ یہِ تہِ چھِ وٕنکیٚس کٲفرن سۭتۍ آمٕژ اورٕ، مُسلمان اسلامس خلاف۔ ژٕ کیٛازِ رُکٲوتھ أمۍ تلوار؟ دوٚپُن، ییٚتٮ۪ن مےٚ نبی پاک صلی اللہ علیہ وسلمن یہِ حُکُم کوٚر، ییٚتٮ۪ن مےٚ نبی رحمت صلی اللہ علیہ وسلمن یہِ حُکُم کوٚر کہِ ییٚمِس چھِ حق ادٲیی کرٕنۍ، مگر تتٮ۪ن چھُس نہٕ بہٕ پسنٛد کران کہِ نبی سٕنٛز تلوار گٔژھ ہا زنہِ پٮ۪ٹھ وسٕنۍ۔ یہِ چھُنہٕ پسنٛد کران ابو دُجانہ کینٛہہ رضی اللہ تعالیٰ عنہ۔ یہِ چھِ نبی سٕنٛز عطا کٔرمٕژ تلوار۔ آز مُسلمان پیٖر، مُسلمان لباسس اندر زنہِ یِوان مُسلمان پیٖرن نِش، زنہِ تِمن سۭتۍ اتھٕ مِلاوان، اتھٕ غٲر محرمن سۭتۍ۔ غٲر محرمن سۭتۍ اتھٕ مِلاوان، دپان بیعت، دپان یہِ زٔنۍ چھِ کران پیٖرس سۭتۍ بیعت۔ اجازتٕے چھُنہٕ، کُنہِ جایہِ چھُنہٕ اجازت۔ حتیٰ کہ اگر کُنہِ ساتہٕ وۄنۍ ضروٗرت پیٚیہِ کٲنٛسہِ نِش گژھنس، أمِس خاتوٗنہِ کٲنٛسہِ پیٖرس نِش، یُس باشریعت پیٖر آسہِ، تیٚلہِ تہِ گژھِ پردس اندر آسٕنۍ۔ تمہِ پتہٕ چھُنہٕ اجازت اتھٕ مِلاونس سۭتۍ، اتھٕ تہٕ اتھٕ مِلاوُن، اتھٕ تہٕ اتھٕ رلاوُن کِہیٖنۍ۔ أسۍ کَمیُک دعویٰ چھِ آز کران؟ أسۍ کَم دم چھِ آز دِوان؟ قسم بخدا، یہِ پیٖر مُریٖدی چھو نہٕ پسنٛد خۄدایَس تہٕ بیٚیہِ رسوٗلِ خۄدایَس کینٛہہ۔ پیٖر چھُ جٲیِز، پیٖر بناوُن چھُ جٲیِز، رہبر بناوُن چھُ جٲیِز، مگر اسلام کٮ۪ن حدوٗدن اندر اندر۔ ییٚمہِ ساتہٕ زٔنۍ گرِ درٛایہِ، أمۍ کوٚر پردس تار تار، أمۍ ہٹوو پنُن پردٕ، پننِس خاندار سٕنٛدِ اجازتہٕ ورٲے درٛایہِ أکِس غٲر محرمس نِش، پیٖرس نِش۔ کٕہٕنۍ رشتہٕ چھُنہٕ أمِس تہٕ أمِس، غٲر محرم چھِ۔ اور فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، ییٚتٮ۪ن زٕ غٲر محرم آسن، تَتٮ۪ن چھُ ترٛیٚیِم آسان شیطان۔ اور اَمہِ کِس ناوس پٮ۪ٹھ تۄہہِ آسہِ پوٗچھمُت، کۭتیٛاہ سکینڈل گٔے وٕنیُک تامَتھ اَمہِ کِس ناوس پٮ۪ٹھ، پیٖر مُریٖدی ہٕنٛدِس ناوس پٮ۪ٹھ۔ لہذا چھُنہٕ کٕہٕنۍ تہِ اجازت أمِس زَنہِ أکِس پیٖرس نِش گژھنس تَتھ حالتس اندر، یَتھ حالتس منٛز نہٕ أمِس گرِ نیرنس اجازت چھُ۔ مےٚ ووٚن گۄڈے، اگر وۄنۍ گژھُن تہِ پیٚیہِ مجبوٗرن، یِتھ پٲٹھۍ ڈاکٹرس نِش گژھُن مجبوٗری چھِ أکِس زَنہِ مردس، مگر پردٕ کِس حالتس اندر اتھٕ تہٕ اتھٕ ہیٚکہِ نہٕ پیٖرس سۭتۍ رلٲیِتھ، اتھٕ ہیٚکہِ نہٕ رلٲیِتھ، بیعت ہیٚکہِ نہٕ کٔرِتھ کینٛہہ۔ اگر وۄنۍ بیعت پیٚیہِ کرٕنۍ، بیعت کرٕنۍ چھِ سُنت، بیعتس چھُنہٕ انکار، بیعت کرٕنۍ چھِ سُنت۔ أکِس کٲنٛسہِ پیٖرس سۭتۍ بیعت کرٕنۍ، عٲلمس سۭتۍ بیعت کرٕنۍ، یتھ کتھِ پٮ۪ٹھ کہِ بہٕ بنہٕ نمازِ گُزار۔ یتھ پٮ۪ٹھ بیعت کرٕنۍ کہِ بہٕ کرٕ أزکہِ پٮ۪ٹھ پردٕ، یعنی بیعت کرُن یعنی وعدٕ کرُن۔ مگر مرد ہیٚکہِ مردس سۭتۍ اتھٕ رلٲیِتھ، مرد ہیٚکہِ کٲنٛسہِ پیٖرس، کٲنٛسہِ عٲلمس اتھس منٛز اتھٕ دِتھ بیعت کٔرِتھ، وعدٕ کٔرِتھ، کیازِ صحابیو تہِ کٔر بیعت رسول اللہ سٕنٛدِس دستِ پاکس پٮ۪ٹھ۔ بیعت معنی گوٚو وعدٕ کرُن۔ اگر وۄنۍ یِم چیٖز گژھن، أمِس پیٚیہِ بیعت کرٕنۍ، بیعت کرٕنۍ چھِ جٲیِز، تَتھ چھُنہٕ اِنکار کینٛہہ، مگر اَتھَس پٮ۪ٹھ نہٕ، تیٚلہِ گژھِ پننہِ طرفہٕ کانٛہہ دٔج کَڑُن یہِ پیٖر، تَتھ دَجہِ پٮ۪ٹھ ہیٚکہِ بیعت کٔرِتھ۔ قلم کَڑِ، اَتھ قلمَس سۭتۍ ہیٚکہِ بیعت کٔرِتھ۔ لوٗر کَڑِ یَس، یہِ اَتھ لورِ سۭتۍ ہیٚکہِ بیعت۔ اَکہِ طرفہٕ آسہِ اَتھ پیٖر سٕنٛز تھپھ، بیٚیہِ سایڈٕ آسہِ، مگر ڈایریکٹ ہیٚکہِ نہٕ اَتھٕ تہٕ اَتھٕ رلٲیِتھ۔ اَسہِ کوٚر خاتمہٕ اَتھ سٲرسٕے۔ اَسہِ دیُت سورُے چیٖز جٲیِز قرار۔ اَسہِ ییٚمہِ آیہِ خۄش گوٚو، تَمہِ آیہِ چلو أسۍ۔ أسۍ چھِ سٲری بَنیمٕتۍ اَسہِ پننہِ جایہِ فتوا دِنہٕ وٲلۍ، ییٚمِس ییٚمہِ آیہِ خۄش گوٚو، تٔمۍ دیُت تَمہِ آیہِ فتوا۔ آز چھُنہٕ شعوٗرٕے سانٮ۪ن گرن منٛز، چھُنہٕ دیٖنٕے، اسلامٕے چھُنہٕ سانٮ۪ن گرن اندر۔ اَسہِ چھُنہٕ معلوٗمٕے محرم کم گٔے، غٲر محرم کم گٔے۔ أسۍ چھِ دپان پیٚتُر بوے تہِ گوٚو پننُے بوے، پۄپھتُر بوے تہِ گوٚو پننُے بوے۔ اور آز چھُ یہِ المیہ، اکھ مول چھُ دپان، أکِس کورِ چھُ فون یِوان، اکھ مول چھُ دپان، أمِس چھُ وننہٕ یِوان، یہِ فون کُس أمِس کران؟ دپان، مےٚ چھُ کلاس میٹ یہِ فون کران، یہِ چھُنہ أمِس سۭتۍ پران فلٲنۍ جایہِ۔ یہِ چھُنہ أہٕنٛدِس سکوٗلس منٛز پران، یہِ چھُنہ أہٕنٛدِس کلاسس منٛز پران، أمِس چھُ سُے کران فون۔ ہے، یہِ کُس فون کران؟ أمِس چھُنہ انگیجمنٹ أمِس سۭتۍ کٔرِتھ، نکاح نہٕ وُنہِ آسان کُنے، نکاح نہٕ آسان، انگیجمنٹ چھِ کٔرِتھ، نکاح نہٕ آسان، فون آسان ووتمُت۔ کورِ مٲلۍ سُنٛد گرٕ آسان فون؟ یہِ چھِنہ سٲری اَتھ منٛز مُلوث أسۍ؟ سٲری چھا؟ فون آسان ووتمُت، نِکاح نہٕ وُنہِ گوٚمتُے آسان۔ اور یِم آسان اورٕ یورٕ گپ شپ کران، یِم آسان اورٕ یورٕ کتھ باتھ کران اصل پٲٹھۍ، کٕہٕنۍ تہِ رُکاوٹ نہٕ، کٕہٕنۍ تہِ روک تھام نہٕ۔ مول آسان اسان، خۄش گژھان، تہِ چھا میانہِ کورِ چھا تگان فون کرُن؟ میانہِ خاندارنہِ چھا تگان فون کرُن أمِس، یُس یہِ زامتُر بنن وول چھُ، بنیومُت چھُنہٕ وُنہِ؟ یہِ چھُ المیہ۔ أسۍ کم دعویٰ کرو؟ اور پتہٕ واتو أسۍ مسجد منٛز، کانٛہہ ترٛایہِ، کانٛہہ پرِ درودِ حضور تہٕ اتھ گوٚو شرکُک فتویٰ أتی۔ اسہِ نِش چھَنہٕ تٲر۔ کانٛہہ پرِ آمین بالجہر تہٕ أتی فتویٰ۔ کانٛہہ کرِ رفع الیدین، کانٛہہ کرِ نہٕ رفع الیدین، فتویٰ گٔے اسہِ نِش۔ مگر یِم مین کی چیٖز چھِ، اتٮ۪ن چھِ أسۍ سٲری ملوث۔ ییٚتٮ۪ن یِم معاملات چھِ، اتٮ۪ن چھِ أسۍ سٲری ملوث۔ مگر ابو دجانہ نہٕ یہِ برداشی کران، دپان، یۄس تلوار مےٚ نبی صٲبن دِژ، یہِ لاگو أکِس تٔمِس زنہِ، یۄس غٲر محرم زٔنۍ چھِ، یہِ لگہِ تٔمِس سۭتۍ گژھِ یہِ ٹچ، یہِ کرٕ نہٕ بہٕ برداش۔ اور ٲخٕر کار چھُ یِہوٚے ابو دجانہ یِم کٲفِر ختم کٔرِتھ برابر چھِ یہِ تلوار ۂج گژھان، مگر ٲخری عمل کیٛاہ چھُ أمِس؟ ییٚمہِ ساتہٕ أمِس باسیو کہِ یِمو کفارو ہیوٚت وۄنۍ وار کرُن رسول اللہ صلی اللہ علیہ وسلمس پٮ۪ٹھ تیٖرو سۭتۍ، اَمہِ پتہٕ چھُ یِوان، اَمہِ پتہٕ چھُ پنُن سیٖنہٕ داران، رسول اللہ صلی اللہ علیہ وسلمس بٕتھِ سِپر بنان، یِم تیٖر اورٕ چلاوان چھِ، تِم سارے تیٖر آیہِ کٔمِس؟ حضرت ابو دجانہ رضی اللہ تعالیٰ عنہس۔ اور أتی سپُد پنُن سر ترٛووُن نبی صٲبُن پایہِ نازن تل تہٕ شہیٖد سپُد۔